رسول اللہ صلی اللہ علیہ وسلم اَمیُک مفہوٗم کہِ أمِس کِتھ پٲٹھۍ حظ یہِ عزت، أمِس کِتھ پٲٹھۍ یہِ شوکت، أمِس کِتھ پٲٹھۍ یہِ بجر تہٕ تھزر۔ اَمہِ پتہٕ فرماوان کہِ یہِ ہسا چھُ مےٚ پٮ۪ٹھ، یہِ ہسا چھُ پرٛٮ۪تھ أکِس نمازِ پتہٕ نبی اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان، یہِ چھُ پرٛٮ۪تھ نمازِ پتہٕ یہِ آیت پران۔ سۄ کۄس آیت ٲس؟ سۄ ٲس یہِ آیت، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ چھا ٹھیٖک؟ یہِ آیت ٲسۍ یِم پران۔ اَتھ آیتس منٛز چھُ پَے کیٛاہ چھُ؟ اَتھ آیتس منٛز چھُ نبی تاجدار علیہ الصلوۃ والسلام ہُنٛد آمدُک اکھ ذِکر کہِ نبی تاجدارو اوٚن دُنیاہس منٛز کیٛاہ؟ تشریٖف۔ اَتھ چھُ علماء کرام بیان یِتھ کٔنۍ تہِ کران کہِ یہِ ہسا اوس پرٛٮ۪تھ نمازِ پتہٕ میٖلاد، میٖلاد اِن the sense یہِ آیت اوس پران۔ پران۔ گوٚو یہِ آیت اوس یہِ پرٛٮ۪تھ نمازِ پتہٕ پران، تَمہِ پتہٕ اوس یہِ نبی صٲبَس پٮ۪ٹھ درود سلام پران۔ سبحان اللہ، اَمے موٗجوٗب اوس أمِس یہِ مرتبہٕ میلیومُت۔ اس لیے درود سلام پرو أسۍ۔ یہِ آیت ییٚمِس یاد چھُ، سُہ پرِ نمازِ پتہٕ۔ اگر نہٕ یاد چھُ، یاد کرنٕچ کوٗشِش کرو۔ اگر یُتھ مقام میلہِ، پرو کِنہٕ نہ؟ سودا چھا اصل کِنہٕ نۄقصان چھُ؟ صلوا علی الحبیب۔ یُس یہِ رٮ۪تھ چھُ، یَتھ چھُ ناو، کیٛاہ چھُ ناو؟ ماہِ شعبان۔ کیٛاہ چھُ ناو؟ شعبان المعظم۔ اتھ شعبان المعظمس منٛز متعلق کیٛاہ فرمو رسول کریم نور مجسم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ فرماوان شعبان معظمس متعلق کیٛاہ فرماوان؟ شعبان شہری و رمضان شہر اللہ۔ یُس شعبان چھُ، یہِ ہسا چھُ میون، کانٛہہ کٲنٛسہِ وَنان، یہِ ہسا چھُ میون نیٚچوٗ، یہِ ہسا چھِ میٲنۍ بِلڈِنٛگ، یہِ ہسا چھُ میون چیٖز، یہِ ہسا چھُ میون موبایل۔ اتھ چھِ آسان سٹرٛس، گوٚو یہِ چھُ أمِس شخصہٕ سُنٛد آسان، پوزیشن آسان اتھ چیٖزس پٮ۪ٹھ۔ مگر ییٚلہِ اللہ تعالیٰ سُنٛد محبوب علیہ الصلوۃ والسلام فرمایہِ، یہِ ہسا چھُ میون، گوٚو نسبت چھِ نبی تاجدار علیہ الصلوۃ والسلامن سۭتۍ۔ امہِ کھۄتہٕ بوٚڑ کیٛاہ گژھِ یتھ رٮ۪تس آسُن؟ امہِ کھۄتہٕ بوٚڑ کیٛاہ شرف چھُ؟ مگر فرماوان، یُس یہِ رمضان چھُ، یہِ ہسا چھُ خۄداے سُنٛد، اللہ تعالیٰ سُنٛد رٮ۪تھ چھُ۔ اتھ چھِ بیٚیہِ تہِ مُختٔلِف رِوایتہٕ یِمن، یعنی ترٛٮ۪ن رٮ۪تن، رجب، شعبان تہٕ رمضان۔ ییٚتہِ چھِ مُختٔلِف رِوایت، اتھ چھِ بدل اکھ، یعنی سۄ رِوایت تہِ۔ اچھا، امہِ مزید چھِ فرمان، پانٛژھ چھِ تِم، یعنی رٲژ، آز چھِ یہِ رات، یہِ چھِنہ شب، شب چھِ، رات چھِ، یِم چھِ پانٛژھ تِم رٲژ، یِم رٲژ چھِ، یِم چھِ عظمت واجٮ۪ن۔ کیٛاہ چھِ؟ ژور رٲژ چھِ۔ کٔژ رٲژ چھِ؟ گۄڈٕ چھُ مےٚ یہِ وَنُن کہِ دستگیٖر دُجہانن فرمو، سرکار غوث اعظم شیخ عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ۔ غوث پاک ٲسۍ حنفی۔ کیٛاہ ٲسۍ؟ حنفی ٲسیا؟ نہ، نہ، حنفی ٲسۍ نہٕ، شافعی ٲسۍ نہٕ، مالکی ٲسۍ نہٕ، حنبلی ٲسۍ۔ کیٛاہ ٲسۍ؟ دستگیٖر دُجہان کیٛاہ ٲسۍ؟ حنبلی مسلکٕکۍ۔ یِم چھِ فرماوان دستگیٖر دُجہان، یِم چھِ نِوان شعبان یُس چھُنہ، اَتھ منٛز چھِ پانٛژھ ورڈ۔ کٔژ ورڈ چھِ؟ شیٖن یُس چھُ، اَمِچ میٖنِنٛگ چھِ بیان کران، شیٖن گوٚو شرف، شیٖن گوٚو بُزرگی۔ کیٛاہ گوٚو؟ یۄس سفید ریش آسان بُزرگ، یا بُزرگس ترٛاو سیٖٹ، أمِس ترٛاو جاے۔ گوٚو یہِ رٮ۪تھ کیٛاہ چھُ؟ بُزرگ، شرف۔ اَمہِ پتہٕ چھِ فرماوان عین، عینس چھُ مُراد نِوان علو، علو گوٚو بُلندی۔ کیٛاہ گوٚو؟ گوٚو یَتھ رٮ۪تس منٛز کیٛاہ چھُ؟ بُلندی تہِ چھِ یَتھ رٮ۪تس منٛز۔ اَتہِ چھِ فرماوان بیٛاکھ، اَمہِ پتہٕ چھُ شیٖن، پتہٕ کیٛاہ چھُ؟ عین، پتہٕ کیٛاہ چھُ؟ با۔ باس چھُ مُراد بِر۔ کیٛاہ چھُ؟ بِر گوٚو احسان۔ کیٛاہ گوٚو؟ احسان گژھِ کرُن۔ چھا ٹھیٖک؟ یُس احسان چھُ کران، أمِس چھُ واریاہ ثواب، واریاہ فٲیدٕ۔ گوٚو یہِ رٮ۪تھ چھُ سانہِ خٲطرٕ کیٛاہ؟ احسان۔ اَمہِ پتہٕ فرماوان الف۔ اَمیُک مطلب گوٚو الفت۔ کیٛاہ گوٚو؟ الفتُک مطلب گوٚو لو، پیار، محبت۔ کیٛاہ گوٚو؟ محبت۔ اَمہِ پتہٕ چھِ فرمان نوٗن چھُ لاسٹ یَتھ، شیٖن، عین، با، الف تہٕ نوٗن۔ کیٛاہ گوٚو؟ شعبان۔ یُس یہِ نوٗن چھُ، اَمیُک مُراد چھُ فرماوان، یہِ ہسا چھُ نوٗر، یہِ ہسا چھُ، یہِ چھُنہٕ ژٕ تہٕ بہٕ وَنان، یہِ چھُ دستگیٖر دُجہان، یِم حنبلی مسلکٕکۍ ٲسۍ، یِم چھِ فرماوان، یعنی اَمِچ میٖنِنٛگ، اَمہِ پتہٕ فرماوان، یِم تمام چیٖز یِم چھِ، یہِ ہسا چھُ اللہ تعالیٰ یَتھ رٮ۪تس منٛز پننٮ۪ن بنٛدن عطا۔ سبحان اللہ، کۭژاہ عظمت چھِ یَتھ رٮ۪تس۔ بیٚیہِ فرموو نبی صٲبن، یہِ چھُ میون صلی اللہ علیہ۔ صحابہ کبار علیہم رضوان ہُنٛد جذبہٕ اوس آسان یہِ، ییٚلہِ ییٚمہِ رٮ۪تُک ژٔنٛدٕر ٲسۍ وٕچھان، کیٛاہ ٲسۍ وٕچھان؟ ژٔنٛدٕر۔ یِم ٲسۍ سٲری چیٖز کٲشِر پٲٹھۍ ترٛاوان پتھ کُن، کاروبار بنٛد کران۔ یِم ٲسۍ کوٗشِش کران کہِ بس عبادتس منٛز گژھو محو۔ بیٚیہِ ٲسۍ یِم کران کٲم، قرآن مجیدٕچ تلاوت، اَمہِ پتہٕ ٲسۍ یِم کران پننٮ۪ن مالن ہٕنٛز زکوٰۃ ٲسۍ دِوان، غریٖب غربا ٲسۍ آسان، مساکیٖن، یِمن ٲسۍ کران معاونت، مدد وغیرہ۔ بیٚیہِ رمضان مُبارک خٲطرٕ، روزن ہٕنٛدِ خٲطرٕ ٲسۍ تیٲری کران۔ یہِ اوس صحابہ کہِ بہرحال یِمن رِضوان ہُنٛد کیٛاہ جذبہٕ اوس یِمن، یعنی ییٚمہِ رٮ۪تُک ٲسۍ ژٔنٛدٕر وٕچھان، ییٚمہِ رٮ۪تُک ژٔنٛدٕر ییٚلہِ وٕچھان ٲسۍ۔ اگر موجودہ مسلمان یِم چھِ أسۍ، اگر یِمن مسلمانن ہُنٛد، یہِ چَنہٕ برونٛٹھ پیوٚو مےٚ یاد، مےٚ چھِ اعتکافٕچ نیت کٔرمٕژ کِنہٕ نہ۔ اگر مےٚ اعتکافٕچ نیت آسہِ نہٕ کٔرمٕژ کِہیٖنۍ، بہٕ ہٮ۪کہٕ ہا نہٕ چٮ۪تھ۔ اعتکافٕچ نیت ٲس تیٚلہِ ہیوٚک مےٚ یہِ۔ وۄنۍ کٔر مےٚ ییٚمہِ خٲطرٕ اعتکافٕچ نیت۔ مےٚ کَمہِ خٲطرٕ ٲس اعتکافٕچ نیت کٔرمٕژ؟ عبادت خٲطرٕ۔ کَمہِ خٲطرٕ؟ یہِ چیٖز چھُ یاد تھاوُن۔ اوٚوَر آل چھِ أسۍ کانٛہہ چیٖز بٲگراوان، چھِنہ؟ پَتہٕ چھِ أسۍ کھٮ۪وان۔ کھنٛڈٕ پھوٚل چھِ کھٮ۪وان، کانٛہہ چیٖز چھِ کھٮ۪وان، کھٔزٕر چھِ کھٮ۪وان، یہِ چھُنہٕ اِجازت کھٮ۪نَس۔ اگر نہٕ اعتکافٕچ نیت ٲس، یہِ کھیوٚن چھُ حرام سانہِ خٲطرٕ۔ یہِ کھیوٚن چھُ۔ مگر کۭتۍ چھِ أسۍ کھٮ۪وان، چٮ۪وان، فِکر آسہِ ہا نہٕ، وَنَن وول تہِ چھُنہٕ، عملہ چھُنہٕ کَرَن وول کانٛہہ۔ چھا ٹھیٖک؟ اس لیے یِمَن چیٖزَن پٮ۪ٹھ تہِ گژھِ نوٹ کَرُن۔ چھا ٹھیٖک؟ اے خاصانِ خاصانِ رسول، وقتِ دعا ہے، امت پہ تیری آ کے عجب وقت پڑا ہے، جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے۔ أسۍ چھِ پردیس، سُہ چھُ عجم، یہِ چھُ عجم، سُہ چھُ عرب۔ پردیس گوٚو یِہوٚے، بیٚیِس دیشَس منٛز۔ یُس دیٖن تَتہِ شان سان درٛاو، شوکت سان، سُہ چھُ آز غریٖب۔ چھا ٹھیٖک؟ نٮ۪ماز ٲسۍ نہٕ پَران، مسجد آباد سانہِ نہٕ، مٲلِس ماجہِ نہٕ خدمت۔ بے شُمار یِم دیٖنی کامہِ چھِ، تِم چھِنہٕ أسۍ کران۔ یِم صحابہ کبار علیہم الرضوان اَسہِ ہیٚچھنایے، یُس تِمو تربیت اَسہِ دِژے، بالخصوص شاہ ہمدان رحمۃ اللہ تعالیٰ علیہ۔ ویسے چھُس بہٕ یِتھ کٲٹھۍ، یعنی اگر أسۍ وٕچھو، بہٕ چھُس دعوت اسلامیَس مُنسلک، مگر ہمیشہِ چھُ مےٚ روٗدمُت پننِس دِلس منٛز یی کہِ اگر مےٚ کانٛہہ وَنہِ تہِ، "ژٕ کَتھ سۭتۍ چھُکھ مُنسلک؟" بہٕ دَپَس، "بس، بہٕ چھُس شاہ ہمدان رحمۃ اللہ تعالیٰ علیہ سۭتۍ مُنسلک"، بس سُہ گژھِ قبوٗل۔ اَسہِ یۄس تِمن ہٕنٛز تعلیٖم چھِ، تَتھ تعلیٖمَس پٮ۪ٹھ چھِنہٕ أسۍ پَکان، تَتھ تعلیٖمَس پٮ۪ٹھ چھِنہٕ أسۍ پَکان کینٛہہ۔ فریاد ہے کشتی امت کے نگہبان، بیڑا ہے تباہی کے قریب آن لگا ہے۔ غنیۃ الطالبینس منٛزٕے چھِ رِوایت، ییٚتھۍ رٮ۪تس سۭتۍ چھِ رِلیٹڈ، کہِ کۭتۍ چھِ تِم یِمن ہٕنٛدۍ کفن چھُ بازرس منٛز آسان، مگر یِمن چھِنہٕ پتہ آسان، چھِ آسان نژان، عٲش کران۔ اَمیُک مفہوٗم چھُس بیان کران۔ کینٛہہ چھِ تِم آسان، یِمن ہٕنٛز قبرٕ کھٔنِتھ چھِ آسان، مگر فِکر آسٮ۪کھ نہٕ آسان۔ یِم تہِ چھِ آسان پننہِ مستی منٛز۔ ییٚتہِ چھُنہٕ اَسہِ وٕچھمُت کہِ قبرٕ چھِ آسان پرٛزنٹس منٛز کھٔنِتھ، نیٚبرٕ چھِ وٕچھان۔ ییٚتہِ زیادٕ کوانٹِٹی منٛز، یعنی جلدی ایکسپایر چھِ لُکھ گژھان، مران چھِ، پاپولیشن چھِ زیادٕ۔ ییٚتہِ چھِنہٕ اَسہِ تیٖژ پاپولیشن کینٛہہ۔ یہِ منظر تہِ چھُ اَسہِ نیٚبرٕ وٕچھمُت، 10 10 قبرٕ، پانٛژھ پانٛژھ قبرٕ چھِ آسان تیار۔ پَیی چھِنہٕ آسان، بایکہِ پٮ۪ٹھ درٛاو گرِ کانٛہہ، ایکسیڈنٹ گوٚو، قبر آسان تٔمِس، أمِس چھِنہٕ پتہ آسان۔ اَتھ چھِ وَنان اِنگلِش پٲٹھۍ death keeps no calendar۔ اَمیُک معنی اگر أسۍ وٕچھو، اَمیُک مطلب چھُ اَسہِ یی سمجھان کہِ موتَس چھُنہٕ وقت، مگر موتَس چھُ اَکھ وقت مُقرر۔ کیٛاہ چھُ؟ وقت چھُ مُقرر، مگر اَسہِ چھُنہٕ پتہ۔ اَمہِ پتہٕ چھُ یہِ فرماوان، اگر أسۍ پننُے حال أسۍ وٕچھو، تِمن صحابن سۭتۍ کمپیئر کرو، تیٚلہِ چھِنہٕ أسۍ زیٖرو تہِ نہٕ، ماینسس کُن چھِ أسۍ گژھان، ماینسس کُن چھِ أسۍ گٔمٕتۍ۔ یۄس یہِ راتھ چھِ، یَتھ رٲژ منٛز چھُ بے شُمار لُکن، یعنی بخشنہٕ یِوان، چھُنا؟ یہِ چھُ تۄہہِ بوٗزمُت، یعنی بنی کلب اوس اکھ خاندان اکھ، یعنی قوم اکھ، یِمن آسہٕ ساروی کھۄتہٕ زیادٕ کیٛاہ آسان؟ تیٖر ٲسِکھ آسان، یِم ٲسۍ تِمن رچھان۔ أکِس تیٖرس اگر أسۍ، یعنی کاوُنٛٹ کرو، أمِس کۭتیاہ مَس وال آسن، ہٮ۪کو نہٕ کاوُنٛٹ کٔرِتھ۔ وۄنۍ اگر تیٖرن اوس نہٕ یِمن کاوُنٛٹ آسان، پتہٕ اگر تیٖرن ہٕنٛدٮ۪ن والن کاوُنٛٹ کرو، سُہ گژھِ نہٕ کاوُنٛٹ۔ اَن کاوُنٛٹیبٕل یَتھ أسۍ چیٖز وَنو، یہِ چھُ سُہ چیٖز یَتھ ہٮ۪کو نہٕ أسۍ کاوُنٛٹ کٔرِتھ۔ تیٚلہِ چھِ تَمے موٗجوٗب تشبیٖہ دِژمٕژ کہِ اللہ تعالیٰ چھِ یَتھ رٲژ منٛز تَمہِ کھۄتہٕ زیادٕ یا تیٖتہن چھُ بخشان، تیٖتہن چھُ مغفرت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ مغفرت۔ اَسہِ پٮ۪ٹھ تہِ کٔرِنۍ رحمت۔ یا اللہ پاک سٲنِس رِزقس کر برکت۔ صلوا علی الحبیب علی محمد صلی اللہ تعالیٰ علیہ وسلم۔ اس لیے البتہ یَتھ منٛز چھُ کینٛہن شخصن چھُنہٕ اللہ تعالیٰ یَتھ رٲژ منٛز تہِ بخشان کینٛہہ۔ بے شُمار لُکن بخشنہٕ باوجوٗد تہِ چھُنہٕ اللہ تعالیٰ کینٛہن شخصن بخشان۔ تِم کٕم شخص چھِ؟ بوٗزتو۔ اچھا، اَمہِ برونٛٹھ وَنہٕ بہٕ یہِ کَتھ گٔے مٔشتٕے کہِ ژور رٲژ چھِ تِم، یِم افضل واجٮ۪ن ژور رٲژ چھِ۔ تِم شب چھِ۔ اَکھ گوٚو بَجہِ عیٖذ ہُنٛد شب، لۄکچہِ عیٖذ ہُنٛد شب، بیٚیہِ گوٚو بَجہِ عیٖذ ہُنٛد عرفہٕ۔ بَجہِ عیٖذ ہُنٛد کٔژ گٔے؟ لۄکٕٹ عیٖد، بٔڑ عیٖد، بَجہِ عیٖذ ہُنٛد عرفہٕ کٔژ گٔے؟ اَتہِ روٗد اَکھ، سۄ گٔے شعبانٕچ 15ہِم راتھ۔ شعبانٕچ 15ہِم راتھ۔ آز کُس راتھ چھِ؟ ییٚتھۍ رٲژ منٛز چھُ یِوان مرن والٮ۪ن ہٕنٛدۍ ناو لیکھنہٕ۔ مرن والٮ۪ن ہٕنٛدۍ ناو۔ یَتھ مسجد منٛز یِم چھِ، ییٚمِس ییٚمِس یَتھ ؤریَس منٛز مرُن چھُ، تِمن ہٕنٛدۍ ناو یِن أزۍ لیکھنہٕ آسنہٕ آمٕتۍ کِنہٕ وُنہِ چھِ لیکھنَے، تہِ چھِنہٕ پتہ کینٛہہ۔ البتہ ییٚتھۍ رٲژ منٛز چھُ ڈِکلیئر فاینلایز گژھان۔ اَمہِ پتہٕ چھُ فرماوان، یِمن یَتھ ؤریَس منٛز حج آسہِ کرُن، تِمن ہٕنٛدۍ ناو تہِ چھِ یِوان ییٚتھۍ رٲژ منٛز۔ ییٚمِس رِزقس برکت آسہِ لیکھٕنۍ، سۄ چھِ ییٚتھۍ رٲژ منٛز۔ اگر یِم ترٛےٚ چیٖز أسۍ نظر دِمو، یِم کۭتیٛاہ موسٹ امپارٹنٹ سانہِ خٲطرٕ؟ ضروٗرت چھا یِم ترٛےٚ چیٖز؟ گوٚو آز چھِ تیٚلہِ زارٕ پار، اللہ تعالیٰ گژھِ اَسہِ آسٲنی عطا، عافیت دُنیا آخرتس منٛز عطا۔ اس لیے یۄس یہِ رات چھِ، یہِ چھِ زبردست نازُک رات، سینزِٹِو رات چھِ یہِ، یَتھ منٛز کٔمِس کیٛاہ یی لیکھنہٕ پتہ چھَنہٕ۔ آگاہ اپنی موت سے کوئی بشر نہیں، سامان 100 برس کا ہے پل کی خبر۔ پل کی خبر کیٛاہ گٔے؟ چِٹوارٕچ تہِ چھَنہٕ پتہ۔ اَسہِ چھُ پوٚنٛد یِوان، چھَنہ یِوان؟ اَمہِ ساتہٕ کیٛاہ پَران؟ الحمد للہ، الحمد للہ رب العالمین، الحمد للہ علی کل حال۔ یِم ہٮ۪کو ترٛٮ۪نوَے پٔرِتھ، ترٛیٚیو منٛز اَکھ تٔمِس پَرُن کوٗشِش گژھِ کَرٕنۍ، پَرُن تہِ چھُ۔ تہٕ اَمہِ پَتہٕ چھُ فرمان، اَتھ چھِ فضیٖلت تہِ واریاہ، مگر ٹایم چھُنہٕ سٲرسٕے وضاحت کَرنَس کینٛہہ۔ یِم سُہ ییٚتہِ چھُ علماء کرام تہِ بِہِتھ، بے ادبی ما گژھِ۔ تہٕ یَتھ مُتعلِق چھُ اَمہِ ساتہٕ گژھِ پَرُن یہِ ضروٗری۔ اَتھ چھُ غالباً ساینٹِسٹو تہِ ریسرچ کوٚرمُت، ییٚمہِ ساتہٕ أمِس یہِ پوٚنٛد چھُ یِوان، أمِس چھُ کٲشِر پٲٹھۍ وۄنۍ یُس یہِ شاہ چھُ آسان، چھُ بنٛد گژھان، اَمہِ پَتہٕ ہیٚکہِ نہٕ أمِس یہِ جٲری گٔژھِتھ۔ اگر أمِس یہِ جٲری گوٚژھ، چھُ باے نیچر اللہ تعالیٰ سُنٛد توفیٖق، ییٖتِس کالَس أمِس زِندٕ آسہِ روزُن، أمِس چھُ بیٚیہِ یہِ جٲری گژھان۔ پَتہٕ چھُ پَران الحمدللہ۔ کیٛاہ پَران؟ چھُنہ پَران؟ آ، وۄنۍ اگر أسۍ بوزو، اَسہِ بوزَن والٮ۪ن چھُ پَرُن یرحمک اللہ۔ کیٛاہ چھُ پَرُن؟ اَسہِ چھُ پَرُن واجب۔ کیٛاہ چھُ پَرُن؟ ضروٗری چھُ پَرُن۔ اگر نہٕ پَرو، أسۍ گژھو گۄنہگار، أسۍ گژھو۔ وۄنۍ اگر نہٕ ژےٚ تہٕ مےٚ یرحمک اللہ یادٕے چھُنہٕ، اللہ تعالیٰ کٔرِنۍ رحم، اگر نہٕ أسۍ یہِ تہِ پَرو کِہیٖنۍ نہٕ، تیٚلہِ چھِ أسۍ گۄنہگار اَتہِ نَس تہِ۔ گوٚو علم چھُنہٕ اَتہِ نَس تہِ کِہیٖنۍ۔ چھا ٹھیٖک؟ یرحمک اللہ چھُ پَرُن۔ اَسہِ چھُ یُتُے یوت نہٕ کینٛہہ، اَسہِ چھُ یُتُے یاد تھوٚومُت ظٲہِرا، اگر کینٛہہ یاد آسہِ تھوٚومُت، مگر اگر اِسلٲمی بیٚنہِ آیہِ، ماجہِ آیہِ پوٚنٛد، بیٚنہِ آیہِ پوٚنٛد، خانٛدارنہِ آیہِ پوٚنٛد، تیٚلہِ پَرو یرحمک اللہ؟ نہ، تیٚلہِ چھُ پَرُن یرحمک اللہ۔ کیٛاہ چھُ پَرُن؟ یِم چیٖز چھِ ضروٗری ہیٚچھِنۍ، یِم چھِ بیسِک فنڈامنٹلز آف اسلام۔ اگر أسۍ یِم چیٖز ہیٚچھو کِہیٖنۍ نہٕ، أسۍ کِتھ مُسلمان چھِ تیٚلہِ؟ أسۍ چھِ تیٚلہِ ناو کی مُسلمان۔ اور آز چھُ وٕچھنہٕ آمُت، مےٚ چھُ پَنُن تہِ تجرُبہٕ۔ پنٕنۍ صحبت چھِ مےٚ وٕچھمٕژ، قسم خۄدا چھُسو پوٚز وَنان، 9 ؤرین اوسُس بہٕ تقریٖباً نٮ۪بر، نیٚبرٕ وٕچھ مےٚ یہِ حال۔ أکِس شخصس گٔے أسۍ نیٚکہِ ہٕنٛز دعوت دِنہِ، مگر یُتھُے بہٕ تٔمِس نزدیٖک گوس، دعوت اوسُس بٕے دِوان تَمہِ ساتہٕ، مےٚ ٲسۍ بیٚیہِ 8-10 نفر سۭتۍ۔ ییٚلہِ أمِس نزدیٖک گٔے نا أسۍ، تِمن دوٚپ مےٚ، نہ، أمِس دِمو نہٕ دعوت، دوٚپُکھ، یہِ چھُنہٕ مُسلمان۔ قسمِ خۄدا چھُسو وَنان پوٚز۔ چھا ٹھیٖک؟ مےٚ چھَنہٕ پَتہٕ یہِ چھُ مُسلمان، کیٛازِ تٔمِس منٛز ٲسۍ تِم طریٖقہٕ، سُہ شکل و صوٗرت مُسلمان اوس نہٕ باسان۔ مےٚ باسیو نہٕ مُسلمان۔ ییٚلہِ صُبحَس بیٚیہِ اَکہِ لَٹہِ درٛاے، یا اَتہِ مسجد شریٖفَس منٛز ٲسۍ أسۍ، گُجراتَس منٛز ٲسۍ، ممبیہِ منٛز ٲسۍ، ییٚلہِ أسۍ بیٚیہِ اَکہِ لَٹہِ گُجراتَس منٛز ٲسۍ، أسۍ تقریٖباً 150 کِلوٗمیٖٹر دوٗر احمد آباد پٮ۪ٹھ، کیٛاہ تام چھُ تَتھ ناو، ڈولاکا کِنہٕ کیٛاہ تام اوس تَتھ ناو۔ ییٚلہِ أسۍ بیٚیہِ واپَس مسجد شریٖفَس منٛز آے، یِم اِسلٲمی بٲے مےٚ سۭتۍ ٲسۍ، تِمو ووٚن، دوٚپُکھ، "ژےٚ کیٛازِ دِژ نہٕ حضرت یِمَن دعوت؟" دوٚپمَکھ، "مےٚ چھَنہٕ پَے یہِ چھا مُسلمان کِنہٕ۔" تِمو دوٚپ، دوٚپُکھ، "أسۍ زانون یہِ چھُ۔" گوٚو مُسلمان چھُ یِہوٚے شکل و صوٗرت، یُس دیٖن شان و شوکت سان درٛایو عربہٕ منٛز عجمَس گٔیو، صاحب صوبو پھٔہلایو، اَتھ دیٖنَس کٔر نہٕ اَسہِ رٲچھ۔ یہِ چھُ غریٖب آز۔ آز چھُنہٕ فِکرے تَران مُسلمان کُس چھُ تہٕ غیر مُسلِم۔ فِکرے چھُنہٕ تَران، آیڈٮ۪نٹی چھُنہٕ ہٮ۪کان اِنسان کٔرِتھ مُسلمان کُس چھُ تہٕ غیر مُسلِم۔ آز چھُ سلام کرنَس تہِ اِنسان، مےٚ چھُ تیوٗت سلامہِ ہُنٛد شوق حظ، بہٕ چھُس دَپان بہٕ کَرٕ ہا سارنٕے، بہٕ بیٚہہ بُتھِ کُل، بہٕ کَرٕ ہا اَتھ تہِ۔ چھا ٹھیٖک؟ مگر بہٕ چھُس منٛزٕ کھوژان اِنسانَس سلام۔ بہٕ چھُس دَپان مُسلمان چھا کِنہٕ؟ آ، اگر نہٕ مُسلمان اوس، سلام ہٮ۪کوس نہٕ کٔرِتھ، اَتھ تہِ چھُ کھوژُن۔ اَمی موٗجوٗب چھُس بہٕ سلام کران۔ یُس یہِ راتھ چھُ، یَتھ منٛز چھُ اللہ تعالیٰ بے شُمار لُکن بخشان۔ مےٚ ووٚنمو تۄہہِ حدیث مُبارک کیٛاہ چھُ، کہِ کہِ بنی کلب یِم چھِ، یعنی تِمن تیٖرن، تِمن والن، تِمن متعلق تیٖتہن چھُ اللہ تعالیٰ یتھ رٲژ منٛز بخشان، مگر کِہیٖنۍ چھُنہٕ بخشان کِہیٖنۍ نہٕ۔ بوٗزتو، کَمن چھُنہٕ بخشان کِہیٖنۍ۔ فرمان یِم شرابٕکۍ عٲدی آسن، شرابٕکۍ عادی مطلب گوٚو یُس ہمیشہِ شراب آسہِ، عادی گوٚو سُے ییٚمۍ رٮ۪تس، دۄن رٮ۪تن، ؤریس شراب چیوٚو، اَمہِ پتہٕ ترٛووُن، ڈِٹرمِنیشن، اِرادٕ کوٚرُن، وۄنۍ چَمہٕ نہٕ بہٕ، توبہٕ کوٚرُن، بس اللہ تعالیٰ چھُ توبہٕ قبوٗل کرن وول، معاف کرن۔ چھا ٹھیٖک؟ شرٲبِس گژھِ نہٕ پتہٕ ہمیشہِ شرٲبی ونُن۔ اگر تٔمۍ ترٛوو نٮ۪ماز، آو نیک چانہِ کھۄتہٕ تہٕ میانہِ کھۄتہٕ بنیو، دِل پھُٹُس، بظٲہِر زن چھُس نہٕ وۄنۍ تیُتھ یہِ ژےٚ منٛز چھُ، چھا ٹھیٖک؟ مگر أنٛدٕرۍ کِنۍ چھُس چانہِ کھۄتہٕ اصل، بلکہِ اوسُس، چھا ٹھیٖک؟ اس لیے أمِس شراب عٲدی یُس چھُ آسان، یُس نہٕ مرنہٕ کِس دمس تام تہِ توبہٕ چھُ کران، شرٲبی چھُ مران، أمِس تہِ چھُنہٕ اللہ تعالیٰ یتھ رٲژ منٛز بخشان۔ اگر وۄنۍ کانٛہہ آسہِ تہِ، سُہ توبہٕ کرِ، اللہ تعالیٰ کرٮ۪س مغفرت۔ چھا ٹھیٖک؟ گوٚو شرابُک عٲدی یُس چھُ آسان، تٔمِس تہِ چھُنہٕ مغفرت یتھ رٲژ منٛز بنان۔ یِتھَے کٔنۍ چھُ بیٛاکھ اکھ سُہ شخص یُس مٲلِس ماجہِ ہُنٛد نافرمان چھُ، مٲلِس ماجہِ ہُنٛد۔ فرمان بردٲری گٔے، مول وَنہِ کینٛہہ، ووٚتھ تہٕ کٔر کٲم۔ موبایلَس سۭتۍ روٗد نہٕ، زنٛگہٕ ترٛٲیِتھ روٗد نہٕ، اَتھ چھِ وَنان فرمان بردٲری۔ اُفُک مطلبٕے اوس تی علماء کرام بیان فرماوان کہِ مٲلِس ماجہِ نِش مہٕ کٔرِو کہِ اگر یِم کانٛہہ چیٖز وَنَن، تُہۍ گٔژھِو کھڑا آسُن، غۄلام سٕنٛدِ پٲٹھۍ گژھِ نہٕ آسُن۔ اگر مٲلکَس نِش آسَکھ، تَتہِ چھِ اطاعت، مگر مٲلِس ماجہِ نِش آسَکھ، اَتہِ چھِنہٕ اطاعت یِوان لَبنہٕ۔ کیٛازِ چھِنہٕ یِوان لَبنہٕ؟ علم چھُنہٕ۔ اگر علم آسہِ، مٲلِس ماجہِ ہٕنٛز اطاعت کرنَس کوٗتاہ فٲیدٕ چھُ، کوٗتاہ ثواب چھُ، تیٚلہِ کَرٕہَکھ نہٕ ژٕ یعنی نافرمٲنی مٲلِس ماجہِ ہٕنٛز۔ حتیٰ کہِ نبی تاجدار علیہ الصلوۃ والسلام سُنٛد شفاعت چھُ برحق، مگر مٲلِس ماجہِ یُس نافرمان آسہِ، یِم آسَن نارٕ کِنۍ یعنی تِمن لنجن الوُنٛدٕے۔ اللہ تعالیٰ سُنٛد محبوب کرِ خۄداے سٕنٛزِ بارگاہہِ منٛز، میانہِ خۄدایا، یِمن کر مغفرت، یِمن بخش۔ اللہ تعالیٰ بخشہِ نہٕ۔ فرمایس، أمِس چھُ مول موج وُنہِ تہِ ناراض، وُنہِ تہِ چھُس ناراض۔ مول موج آسہِ فار ایگزامپل جنتس، نیٚچوٗ آسہِ الوُنٛدٕے جہنمس منٛز۔ چھا ٹھیٖک؟ اللہ تعالیٰ بخشہِ نہٕ أمِس نبی صٲبنِس وننس پٮ۪ٹھ اتنس۔ ییٚتہِ چھِ عظمت مٲلِس ماجہِ ہٕنٛز، نتہٕ بخشہِ، نتہٕ کرِ نبی صٲب بے شمار اربن تہٕ خربن شفاعت۔ حتیٰ کہِ نبی صٲبُن چھِنہٕ کتھٕے، یعنی شفاعتٕچ، شفاعت کبریٰ تہِ چھِ، مقام محمود تہِ چھِ۔ امہِ ورٲے چھِ تِم شخص امام، چھا ٹھیٖک، یِمن منصبے دیٖن میلیو، یِم تہِ ہٮ۪کن پگاہ شفاعت۔ یُتھ یوت نہٕ کینٛہہ، ماجہِ ہٕنٛزِ یٔڈ منٛز، شِکمس منٛز یُس ایکسپایر بچہِ، یعنی بچہِ چھُ حمل گِران، ختم چھُ، یہِ تہِ ہیٚکہِ پگاہ یہِ شفاعت، ییٚلہِ یہِ ہیٚکہِ شفاعت کٔرِتھ، چھا ٹھیٖک؟ نبی صٲبُن شفاعت کیٛازِ نہٕ مٲلِس، أمِس نافرمان اولاد سٕنٛدِس حقس منٛز؟ یہِ چھُنہٕ اَمہِ موٗجوٗب، نافرمٲنی چھِ خطرناک چیٖز، مٲلِس ماجہِ ہٕنٛز بالخصوٗص۔ اگر دُنیاہَس منٛز ساروی کھۄتہٕ حُسنِ سلوٗک کران چھُ نا، سُہ چھُ مٲلِس ماجہِ سۭتۍ۔ کٔمِس سۭتۍ؟ اگر وٕنی بہٕ نیرٕ، مےٚ سۭتۍ کرن 50 سلام، چھا ٹھیٖک؟ امام صٲب نیرِ، 100 کرٮ۪س سلام، یعنی اتنس مولوی صٲب نیرِ، سورُے اجتماع گژھِ أمِس نالہٕ منٛد کرٮ۪س، کرنس حظ کِنہٕ نہ؟ مگر مٲلِس ماجہِ نہٕ، مٲلِس ماجہِ نہٕ کٕہٕنۍ، مٲلِس ماجہِ سۭتۍ نہٕ۔ یِنہٕ وِزِ یا گژھنہٕ وِزِ کرو أسۍ مٲلِس سلام، یِنہٕ وِزِ یا گژھنہٕ وِزِ پرٛژھو أسۍ پننِس مٲلِس، یِنہٕ وِزِ یا گژھنہٕ وِزِ چھِ أسۍ مٲلِس نالہٕ منٛد کران۔ مۄنٛڈ چھِ أسۍ آز تامَتھ کٔرمٕژ یا نہٕ أسۍ زامٕتۍ چھِ، یِمن چیٖزن چھُ وٕچھُن۔ فرمابردٲری، نافرمٲنی چھُ وٕچھُن۔ اللہ تعالیٰ چھُ زبردست عذاب کران یِمن نافرمانن، بالخصوٗص مٲلِس ماجہِ ہُنٛد نافرمان یُس آسہِ، أمِس چھُ جیتے جی عذاب، جیتے جی۔ مطلب دُنیاہَس منٛزٕے چھُ أمِس سزا، ٲخرتَس منٛز اوسُس ٲسۍتھٕے، مگر دُنیاہَس منٛزٕے چھُ أمِس۔ وۄنۍ وٕچھتو تُہۍ برونٛٹھ کُن۔ وۄنۍ چھِ کینٛہہ وجوٗہات آسان، ژٕ ہٮ۪کَکھ نہٕ وٕنہِ یعنی ڈِکلیئر کٔرِتھ، فاینلایز کٔرِتھ کہِ بہٕ چھُس مٲلِس ماجہِ ہُنٛد نافرمان۔ ہو سکتا ہے کہ میٲنِس مٲلِس ماجہِ ما آسَن مےٚ سۭتۍ کینٛہہ تِم چیٖز یِم نہٕ یعنی رَلان آسَن کینٛہہ۔ یعنی بلکہِ میانہِ سۭتۍ مٲلِس ماجہِ نِش روزنہٕ سۭتۍ میٲنِس مٲلِس ماجہِ تکلیٖف۔ اَمے موٗجوٗب چھُس بہٕ مٲلِس ماجہِ دوٗر۔ اَمہِ مطلب گوٚو نہٕ بہٕ چھُس مٲلِس ماجہِ نافرمان۔ یِمن سارنٕے چیٖزن گژھِ نظر تھاوُن، چھا ٹھیٖک؟ جلدی گژھِ نہٕ حُکُم لگاوُن کٲنٛسہِ پٮ۪ٹھ۔ أسۍ چھِنہٕ بیٚیہِ مُفتی، أسۍ ہٮ۪کو نہٕ حُکُم لگٲیِتھ پننِس پانس پٮ۪ٹھ۔ اگر 50,000 فتوا تہِ دِکھ، پرواے چھُنہٕ، حُکُم لگاوکھ، پرواے چھُنہٕ۔ مٲلِس ماجہِ ہٕنٛدِس نافرمانس تہِ چھُنہٕ خۄدا یتھ رٲژ منٛز مغفرت کران۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ، اَمہِ پتہٕ چھُ فرمان، یِم چھِ شےٚ، یِم کرٕ بہٕ بیان، تٔتھۍ پٮ۪ٹھ کرو اختتام انشاءاللہ۔ لاسٹ چھُ فرماوان شےٚ، یعنی ترٛیٚیِم، کہِ یُس زِنہُک عٲدی آسہِ، زِنہُک عٲدی آسہِ۔ یتھ أسۍ بدکٲری چھِ ونان، اعلیٰ حضرت رحمتہ اللہ تعالیٰ علیہ چھُ ونان زِناہس لیوٚکھمُت بدکٲری۔ کیٛاہ لیکھان؟ بدکٲری۔ بدکٲری۔ کانٛہہ کٲنٛسہِ ونان، ہے، یہِ چھُ بدکار کران، چھُنہ؟ بدکار گٔے بے شُمار۔ اگر کانٛہہ، یعنی شراب آسہِ چٮ۪وان، یہِ تہِ چھُ بدکار۔ اگر کانٛہہ چرس آسہِ چٮ۪وان، زار آسہِ گِنٛدان، مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، اِمامس تعظیٖم آسہِ نہٕ کران، مسجد ادب آسہِ نہٕ کران، أمِس ہٮ۪کو أسۍ بدکار ؤنِتھ۔ یہِ ہسا چھُ تِم کار کران یِم نہٕ اصل چھِ کینٛہہ، یِم بد چھِ۔ چھا ٹھیٖک؟ مگر یُس یہِ زِنا چھُ، اتھ چھُ اعلیٰ حضرت رحمتہ اللہ تعالیٰ علیہ بدکٲری تہِ لیٚچھمٕژ۔ یُس امیُک عٲدی آسہِ، حتیٰ کہِ زِناہس مُتعلق چھُ یہِ تہِ آمُت أکِس حدیث مبارکس منٛز مفہوٗم، اگر کانٛہہ زِنا کران آسہِ، زِنا کرِ، کیٛاہ کرِ؟ زِنا۔ زِنا۔ انسانس منٛز چھُ اِنوِزِبٕل اکھ چیٖز اکھ، یتھ أسۍ، مےٚ ووٚن نیتہِ ہُنٛد، نیت چھِ پننہِ جایہِ، مگر بیٛاکھ اکھ چیٖز چھُ ساروی کھۄتہٕ پاورفُل، سُہ چھُ ایٖمان، سُہ چھُ ایٖمان۔ اگر یِہوٚے أسۍ یعنی مثال، ایگزامپل امہِ خٲطرٕ سمجھنہٕ خٲطرٕ دِمو، یہِ تہِ ہٮ۪کو أسۍ سمجھِتھ کہِ یتھ سلیب چھُ سورُے یِوان أتھۍ، مگر شیشتٕر چھُس نہٕ أتھۍ یِوان کینٛہہ۔ دارمدار کتھ پٮ۪ٹھ؟ شیشتٕرس پٮ۪ٹھ۔ انسانس چھُنہٕ نٮ۪مازن پٮ۪ٹھ دارمدار کینٛہہ۔ انسانس چھُنہٕ ریشس پٮ۪ٹھ دارمدار۔ عمامہٕ شریف یا کانٛہہ چیٖز گنٛڈنس پٮ۪ٹھ چھُنہٕ دارمدار۔ دارمدار چھُ ایٖمانس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ چھُ؟ ایٖمان۔ آ، 30 ؤرین، 40 ؤرین، 20 ؤرین پٔرٕکھ، یعنی اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اذان۔ کٔژن ؤرین؟ اذان۔ 30 ؤرین مُختٔلِف، یعنی شخصن مُتعلق آمُت، مگر ییٚمہِ ساتہٕ خٲتمہٕ گوٚکھ، ایٖمانس پٮ۪ٹھ گوٚکھ نہٕ کینٛہہ۔ آ۔ پتہٕ کتھ لٔج تِم 30 ؤرین تہٕ 40 ؤرین اذان؟ نتہٕ چھُ اذان اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، ییٚلہِ اذان چھُ یِوان دِنہٕ، أمۍ سٕنٛدِس بدنس چھِنہٕ کیٚمۍ وۄتھان قبرِ منٛز کینٛہہ۔ أمِس چھِنہٕ میٚژ کھٮ۪وان کینٛہہ۔ آ، أمِس چھِنہٕ میٚژ کھٮ۪وان، أمِس چھِنہٕ کیٚمۍ وۄتھان بدنس، أمِس ییٚلہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اذان۔ مگر 30 ؤرین تہٕ 20 ؤرین اذان دِنہٕ باوجوٗد خٲتمہٕ گوٚو کتھ پٮ۪ٹھ؟ گوٚو کُفرس پٮ۪ٹھ۔ یہِ مۄکلیو سورُے، یہِ مۄکلیو۔ ساروی کھۄتہٕ دولت کُس چھُ وۄنۍ؟ ایٖمان۔ کیٛاہ چھُ؟ ایٖمان۔ اللہ تعالیٰ گژھِ اَسہِ ایٖمانس پٮ۪ٹھ عافیت سان مدیٖنس منٛز موت عطا کرُن۔ آمیٖن۔ آمیٖن۔ گوٚو یُس یہِ انسان بدکٲری چھُ کران، مرد لڑکہٕ، ییٚمہِ ساتہٕ یِم بدکٲری چھِ کران، چھا ٹھیٖک؟ تہٕ اَمہِ ساتہٕ چھُ یِمن یُس یہِ ایٖمان چھُ آسان، یہِ چھُ یِوان نٮ۪بر کڑنہٕ۔ کیٛاہ چھُ یِوان؟ یِمن چھُنہٕ ایٖمان آسان اَمہِ ساتہٕ پانس سۭتۍ۔ آ، بدکٲری چھِ مۄکلاوان کٔرِتھ، یِمن چھُ ایٖمان واپس۔ اگر اللہ تعالیٰ کٔرِن رحم، أتھۍ حالتس منٛز ایکسپایر گوٚو کانٛہہ، موٗد کانٛہہ، تۄہہِ آسنو بوٗزمٕتۍ کۭتۍ کیس گٔے یِتھۍ، سکینڈلز گٔے، چھا ٹھیٖک، سیکس سکینڈل گٔے، أتھۍ منٛز گٔے تِمن وفات، گٔے کھژ کِنہٕ نہ؟ ییٚمہِ ساتہٕ أکِس لڑکی پیٖریڈ چھُ آسان، اگر اَمہِ ساتہٕ أمِس نِش گژھُن چھُ ناجٲیز، یہِ چھُ حرام۔ کیٛاہ چھُ؟ آ، اللہ تعالیٰ کٔرِن رحم، اگر اَتھ گۄناہَس منٛز مُبتلا کانٛہہ گژھِ نا، گوٚو اَتھ منٛز ہیٚکہِ اِنسانَس، یۄس لڑکی چھِ، یہِ ہیٚکہِ مٔرِتھ اَتھ منٛز، یہِ ہیٚکہِ اَتھ منٛز مٔرِتھ تہِ۔ اَمے موٗجوٗب چھِ أسۍ اِسلامَن اَمہِ نِش بچٲومٕتۍ، یہِ کٲم مہٕ کٔرِو کینٛہہ۔ اَتھ پیٖریڈَس دوران گژھِ نہٕ گژھُن کینٛہہ۔ آ، بے شُمار گٔے یِتھَے کٔٹھۍ ڈیتھ، یِتھَے کٔٹھۍ گٔے ڈِسیٖزڈ کیسِز بنے بے شُمار یِتھَے کٔٹھۍ أتھۍ حالتَس منٛز۔ مگر ایٖمان آسہِ ہا تِمَن تَمہِ ساتہٕ؟ اگر زِنا کِس حالتس منٛزٕے زِنا کران، زِنا کران توبہٕ کوٚرُن نہٕ کینٛہہ۔ اگر موٗد، یتھ رٲژ منٛز تہِ چھُنہٕ أمِس مغفرت آسان کینٛہہ۔ اَسہِ کوٗتاہ چھُ زِنا نِش بچُن؟ بچوا حظ کِنہٕ نہ؟ آ، أتھۍ سۭتۍ چھِ اکھ کتھ، یہِ تہِ ونہٕ بہٕ، الغیبۃ اشد من الزنا۔ غیبت کرٕنۍ چھِ زِنا کھۄتہٕ بدتر۔ غیبت کرٕنۍ چھِ زِنا کھۄتہٕ بدتر۔ اگر نہٕ زِنا ژٕ تہٕ بہٕ کران چھِ مسجد ہٕنٛدۍ ییٚتنَس بوزن وٲلۍ زِنا چھِ کران، اللہ تعالیٰ بچٲیِن اَسہِ زِنا نِش۔ آمیٖن۔ آمیٖن تہِ ووٚن دۄیو ژورو۔ شاید چھُ دۄن ژۄن بچُن، اللہ تعالیٰ بچٲیِن سارنٕے۔ آمیٖن۔ یُس یہِ زِنا چھُ، اَسہِ چھُ زبردست، حتیٰ کہِ اَسہِ چھُ حُکُم آمُت قرآنِ مجیدس کُن، اوکُن مہٕ گٔژھِو۔ زِنا کرنٕچ چھَنہٕ کتھٕے، اوکُن مہٕ گٔژھِو، بے حیٲیی چھو۔ ویسے چھُ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ یُس نماز چھِ، یہِ چھِنہٕ کُفرٕ نِش بچاوان کینٛہہ۔ اگر مُسلمانس تہٕ کٲفرس منٛز نمازِ ہٕنٛز فرق چھِ، مگر نماز چھَنہٕ، کٲشِر پٲٹھۍ یتھ أسۍ ونو، اتہِ چھُنہٕ اتھ آیتس منٛز ووٚنمُتُے نہٕ نماز چھے کُفرٕ نِش بچاوان۔ اتہِ ووٚنُکھ نماز چھے بے حیٲیی تہٕ بے شرمی نِش، گۄناہو نِش بچاوان۔ اگر ساروی کھۄتہٕ خطرناک گۄناہ انفیکشن چھُ، کورونا وائرس چھُنہٕ کِہیٖنۍ۔ کورونا وائرس کیٛاہ کرِ؟ اگر مرکھ، حدیث مبارک کہِ مفہوم مطابق، تیٚلہِ گژھکھ کیٛاہ؟ شہیٖد۔ کیٛاہ بنکھ؟ شہیٖد سُنٛد اکھ درجہٕ میلی کورونا وائرس کہِ وبا سۭتۍ اگر مرکھ۔ مگر اگر زنا کران کران موٗد، مۄکلیو۔ اگر غیبت کران کران موٗد، تیٚلہِ چھُس امہِ کھۄتہٕ زیادٕ گۄناہ۔ الغیبۃ اشد من الزنا۔ اگر نہٕ زنا چھِ أسۍ کران، مگر غیبت چھِ، گھر گھر کی بات ہے، فرد فرد کی بات ہے۔ انسان پننِس أکِس انسان سٕنٛز تہِ کتھ، بہٕ تہِ چھُس غیبتس منٛز مُبتلا۔ اللہ تعالیٰ گژھِ اَسہِ غیبتہٕ نِش بچاوُن۔ کٲنٛسہِ ہِنٛز چھَنہٕ کَتھٕے کَرٕنۍ، یُس یہِ کران تہِ، تہِ کران۔ اَسہِ چھُ پانہٕ کَرُن، اَسہِ چھُ پننِس پانَس وٕچھُن، اِمام کیٛاہ چھُ کران، وازٕ خوان کیٛاہ چھُ کران۔ یہِ چھُ حُکُم حضرت علی کرم اللہ تعالیٰ وجہہ الکریم چھُنہ فرمان، یعنی من قال ما قال، یُس وَنان چھُ، یوکُن گژھِ نہٕ وٕچھُن کینٛہہ۔ یہِ گژھِ وٕچھُن، یہِ کیٛاہ چھُ وَنان، تی گژھِ بوزُن، تی گژھِ وٕچھُن۔ یہِ کُس چھُ، یہِ گژھِ نہٕ وٕچھُن کینٛہہ۔ یہِ گژھِ نہٕ وَننُے، مےٚ ؤنۍ یِم کَتھٕ۔ یہِ گژھِ وَنُن، یِم کَتھٕ بوزٕ اَسہِ، یِم کَتھٕ، یِمَن پٮ۪ٹھ چھُ عمل تہِ۔ الغیبۃ اشد من الزنا۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ چھُس بہٕ گُنۍ زٕ گٔنٛڈِتھ وَنان، یَتھ شبِ براتَس منٛز چھُٹکارٕچ رات چھِ، آزٲدی ہٕنٛز رات چھِ۔ وۄنۍ چھَنہٕ آزٲدی ہٕنٛز رات یِموٕے دۄن ترٛٮ۪ن چیٖزَن ہٕنٛز کینٛہہ۔ أسۍ کَرو پَنُن پان آزاد بدکٲری نِش تہِ کَرو اِنشاءاللہ۔ أسۍ کَرو آزاد پَنُن پان بے نمٲزی نِش تہِ کَرو اِنشاءاللہ۔ یِم حرام کامہِ چھِ، نافرمٲنی چھِ، مٲلِس ماجہِ ہٕنٛز نافرمٲنی چھِ، شراب چھُ، یِمو ساروی چیٖزو نِش کَرو پَنُن پان آزاد اِنشاءاللہ۔ بیٚیہِ چھِ لاسٹ ترٛےٚ چیٖز فرماوان، قطع تعلق کرُن، یعنی پنٕنۍ رشتہٕ ژٹٕنۍ، یہِ ہسا چھُ سنگیٖن جُرم، یِمن تہِ چھُنہٕ خۄداے بخشان۔ یہِ ؤنۍ مےٚ اوٚتانۍ یہِ کتھ، یہِ رلہِ تٔتۍ نسٕے۔ مٲلِس ماجہِ یا مٲلِس تہٕ شُرِس اگر پانہٕ ؤنۍ کانفلیکٹس چھِ، کینٛہہ تضاد کُنہِ چیٖزس پٮ۪ٹھ چھُ، یہِ گژھِ نہٕ زٕہٕنۍ وَنُن، یا نیٚچی ژوٚٹ رشتہٕ، یہِ گژھِ نہٕ زٕہٕنۍ وَنُن مٲلۍ ژوٚٹ رشتہٕ۔ ییٚمۍ رشتہٕ ژوٚٹ، یہِ چھُ تٔمنٕے پَے، ژےٚ تہٕ مےٚ چھَنہٕ پَتہ۔ أسۍ گژھو نہٕ غٲبتَس منٛز تہٕ بدگُمٲنی منٛز، نیگیٹِو ماینڈَس منٛز گژھو نہٕ أسۍ، نیگیٹِو سونٛچنَس منٛز گژھو نہٕ أسۍ مُبتلا گژھٕنۍ۔ أسۍ گژھو تیٚلہِ بیٚیہِ گۄناہَس منٛز مُبتلا۔ اسی لیے رشتہٕ گژھن نہٕ ژَٹٕنۍ، رشتہٕ گژھن جوڑٕنۍ۔ اگر اورٕ کانٛہہ ژَٹان چھُ، پَرواے چھُنہٕ کینٛہہ، تٔمِس چھُ نۄقصان، اَسہِ چھُ نۄقصان۔ اَسہِ یۄس اَتھ فضیٖلت چھِ رشتہٕ جوڑنس، اتھ منٛز چھِ رزقس تہِ برکت، عمرِ تہِ برکت۔ رزقس تہِ برکت، عمرِ تہِ برکت۔ اگر تِم دۄنوَے چیٖز کۭتیاہ ضروٗری چھِ، رزق تہِ تہٕ عمر تہِ، یِمن دۄنوٕنی چیٖزن ہٕنٛز ضروٗرت چھِ۔ اَسہِ کیٛاہ کرو تیٚلہِ؟ رشتہٕ آسو جوڑان، رشتہٕ آسو جوڑان۔ یُس رشتہٕ ژٹہِ، أمِس شخصس چھِ یتھ رٲژ منٛز تہِ مغفرت۔ بیٚیہِ زٕ چیٖز چھِ، پوٗنٛژِم نمبر فرماوان، یِم تصویٖر آسان بناوان، فوٹو آسان بناوان۔ فوٹوگرافی آسان کران، فوٹوگرافی آسان۔ یُس بہٕ پرناوان اوس، اکھ مُلکہِ مُرشِدُک اوس سُہ اُستاد، أمِس ووٚن مےٚ، دوٚپمَس، "یہِ تصویٖر بناوٕنۍ کیٛاہ گٔے؟ آز چھِ أسۍ ڈِجٹل فوٹوگرافی کران، ییٚکیٛاہ یِم تہِ بناوان وٕنہِ ویٖڈیو۔ اَتھ ویٖڈیوَس گژھِ نہٕ بُرٕ بَلہٕ وَنُن، اَمہِ سۭتۍ چھُ فٲیدٕ، اَمہِ سۭتۍ چھُ۔" وٕنہِ وَنہٕ بہٕ، یہِ چھُ مُصوِر، یہِ چھُ تصویٖر بناوان، أمِس دَپہٕ بہٕ، "مےٚ بناو میون فوٹو۔" یہِ تُلہِ کاکُد تہٕ پَتہٕ بَنایہِ کاکدَس پٮ۪ٹھ میون تصویٖر۔ سۄے تصویٖر تُلو، پَتہٕ تھاوو کُنہِ جایہِ چَسپان کٔرِتھ دیوارَس۔ یِمَن فوٹو بَناونَس چھِ ممٲنیت، یِمَن فوٹو بَناونَس چھِ، فوٹو بَناوُن، پَتہٕ پرٛنٛٹ کَڑُن، پَتہٕ یِتھ کٔنۍ تھاوُن باقیَن جایَن اَویزان، تَتھ تہِ چھُ نۄقصانات، تورٕ چھُنہٕ فِرِشتہٕ اَژان۔ یِتھَے کٔنۍ چھُ بے شُمار، یعنی تصویٖر بَناوَن وٲلِس تہِ چھُ یَتھ رٲژ منٛز مغفرت۔ ڈِجٹل فوٹوگرافی مُتعلِق چھُنہ، اَتھ چھُ واریاہ تفسیٖر، اَتھ چھُ واریاہ فتوا، اَتھ مُتعلِق گژھِ علم حٲصِل کَرُن، اِنشاءاللہ یہِ کنفیوٗجن تہِ گژھِ دوٗر۔ لاسٹ چیٖز فرماوان، یعنی یِم نمبر وایزنگ چھُ، اَتھ منٛز چھُ یِمو لاسٹ فرمومُت چُغل خور، چُغل خور۔ بہٕ وَنہٕ محبتوں کے چور، تُہۍ ؤنۍزیو چُغل، چُغل ؤنۍزیو نہٕ کینٛہہ۔ چُغل خور۔ محبتوں کے چور۔ چُغل خور۔ چُغل خور، تُہۍ ؤنِو۔ محبتوں کے چور۔ چُغل خور۔ محبتوں کے چور۔ چُغل خور۔ اگر پانہٕ ؤنۍ اَسہِ علی محمدس تہٕ مےٚ گوٚو محبت، علی محمدس تہٕ مےٚ گوٚو محبت۔ محبت۔ اگر تھٲرڈ پٔرسن آو، بیٛاکھ شخص، أمۍ ووٚن أمِس مےٚ مُتعلق، أمۍ سٕنٛدِ مُتعلق ووٚنُن مےٚ۔ اَسہِ کیٛاہ گوٚو پانہٕ ؤنۍ؟ گوٚو نہ حظ کانفلکٹ؟ دوٗر دوٗر گٔے نہ أسۍ؟ اَسہِ کیٛاہ اوس اوٚتام؟ محبت۔ أسۍ کیٛاہ بنے وۄنۍ؟ دُشمن۔ یہِ کَمہِ سۭتۍ؟ چُغل خور۔ گوٚو چُغل خور تہِ چھُ خطرناک، یہِ چھُ ایٖمانَس خطر ضایع کرنُک اکھ فارمولا اکھ۔ اگر ضایع آسہِ کرُن، تیٚلہِ گژھِ چُغل خوری کرٕنۍ۔ تیٚلہِ گژھِ غیبت کرٕنۍ۔ تیٚلہِ گژھِ بدگُمٲنی۔ اگر ایٖمان بچاوُن چھُ، یِمو ساروی چیٖزو نِش چھُ بچُن۔ بچو انشاءاللہ۔ کورونا وائرس کہِ وجہ بچنہٕ خٲطرٕ چھِ أسۍ قہوٕ چٮ۪وان، باقٕے فارمولا تہِ اپلاے کران، مگر ایٖمان بچاونہٕ خٲطرٕ چھِنہٕ أسۍ بٲطنی بٮ۪ماریو نِش بچنہٕ خٲطرٕ تیار کینٛہہ۔ دعوت اسلامی چھِ اکھ بہتریٖن اکھ یہِ کِتاب اکھ چھپٲومٕژ، باطنی بیماریوں کے بارے میں علاج، باطنی بیماریوں کا علاج۔ یہِ کِتاب گژھِ پرٕنۍ۔ اگر تُہۍ پٔرِو نا، قسمِ خدا، اگر تُہۍ کٲنٛسہِ ہٕنٛز کتھ کرنس کیٛاہ کھوٗژِو تُہۍ، کٲنٛسہِ ہٕنٛز کتھ بوزنس تہِ کھوٗژِو۔ اسی لیے بیٚیہِ سٕنٛز کتھ نہٕ کرٕنۍ، ییٚلہِ تہِ کرٕنۍ پازِٹِو، ییٚلہِ تہِ کرٕنۍ تعریٖف، ییٚلہِ تہِ کرٕنۍ بدگُمٲنی نہٕ، بُرٕ بلہٕ نہٕ ونُن۔ اس لیے چُغل خوری نِش تہِ چھُ بچُن۔ اتھ منٛز چھِ یِمو پتہٕ باقٕے چیٖز تہِ لیکھمٕتۍ۔ یُس جادوگر چھُ، تکبر کرن وول اگر آسہِ، پاجام آسہِ تھاوان بۄن، تکبر سان آسہِ تھاوان یزار گۄڈو بۄن، تکبر سان۔ کیٛاہ چھُ تکبر؟ تکبر سان۔ آسہِ پٲجام تھاوان بۄن۔ یِتھَے کٔنۍ چھُ اَتھ منٛز یِمو لیوٚکھمُت، مُسلمانن یُس بِلا وجہ شرعی، شریعتن چھُنہٕ اجازت دیُتمُت، لُکن سۭتۍ چھِ أسۍ ہنٛگہٕ تہٕ منٛگَے بُغض تہٕ کیٖنہٕ تھاوان، بُغض تہٕ کیٖنہٕ تھاوان، یِمن تہِ چھُنہٕ بخشان یَتھ رٲژ منٛز کینٛہہ۔ تہٕ بے شُمار لُکن چھُنہٕ، یعنی اللہ تعالیٰ یِمن یَتھ رٲژ منٛز بخشان، یِمن منٛز مےٚ کینٛہہ ناو دِتۍ یِمن ہٕنٛدۍ، اللہ تعالیٰ کٔرِنَس مغفرت، سٲنِس رِزقس کٔرِن برکت۔ آمین، آمین۔ سٲنِس رِزقس کٔرِن برکت۔ میانہِ خداوندِ کریٖمہ سون خٲتمہٕ کر مدیٖنس منٛز عطا۔